دوستو، سکرینس پٮ۪ٹھ چھِو تُہۍ وٕچھان یِمن ترٛٮ۪ن نوجوانن ہٕنٛدۍ فوٹو۔ یِمن ترٛٮ۪شوٕنی نوجوانن ہٕنٛز ڈیتھ چھِ آز گٔمٕژ، یتھ منٛز زن اکھ نوجوان چھُ محمد سوٗ، ییٚمۍ زن صُبحٲے سحر اوس کھیوٚمُت روزدر روزنہٕ موٗجوٗب، مگر تمہِ پتہٕ چھِ تٔمۍ سٕنٛز ڈیتھ گٔمٕژ۔ کیٛاہ چھِ یِمن ترٛٮ۪شوٕنی نوجوانن سۭتۍ گٔمٕژ، کِتھ کٔنۍ چھِ یِمن ہٕنٛز ڈیتھ گٔمٕژ، سُہ سورُے وَنو تۄہہِ یتھ ویڈیوس منٛز۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سکرینس پٮ۪ٹھ ییٚمِس جوان سُنٛد تُہۍ فوٹو چھِو وٕچھان، أمِس چھُ ناو بشارت علی خان، یُس زن ڈسٹرکٹ بڈگام کہِ ماگم علاقُک روزن وول چھُ۔ وننہٕ چھُ یِوان، یہِ چھُ اوسمُت بٮ۪مار کینٛژھو دۄہو پٮ۪ٹھ تہٕ آز چھِ أمِس سِکمٕز سرینگرس منٛز ڈیتھ گٔمٕژ۔ دوستو، ییٚمِس نوجوان سُنٛد ناو چھُ زُبیر احمد، یُس زن ڈسٹرکٹ بارہمولہُک روزن وول چھُ اوسمُت۔ وننہٕ چھُ یِوان کہِ آز صُبحٲے چھُ اوسمُت أمۍ سحر کھیوٚمُت تہٕ سحر کھٮ۪نہٕ پتہٕ چھُ أمِس ہارٹ اٹیک آمُت اچانک تہٕ أمۍ سٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ۔ یِتھَے کٔنۍ چھُ ییٚمِس بٲیِس تہِ ایکسیڈنٹ گوٚمُت سرینگر کِس نوگام علاقس منٛز۔ أمِس چھُ ناو سلمان احمد ملک، أمۍ سٕنٛدِس فادرس چھُ ناو محمد اقبال ملک۔ سلمان صٲب چھُ ڈسٹرکٹ کۄلگامیُک روزن وول اوسمُت۔ أمِس چھُ سرینگر کِس نوگام علاقس منٛز ایکسیڈنٹ گژھان، یتھ منٛز أمۍ سٕنٛز ڈیتھ آن سپاٹ چھِ گژھان۔ دوستو، تُہۍ کٔرۍزیو یِمن ترٛٮ۪شوٕنی باین ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا تہٕ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن دِیِن صبر جمیل عطا۔ فی الحال اوس سون یہِ ویڈیو یوٚتام۔ ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام تُہۍ سارنٕے خدا حافظ۔